بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ اَکھ خاص ریسِپی تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھِ أسۍ نِمٕتۍ ییٚتٮ۪ن بویلٕڈ ٹھوٗل، بیٚیہِ چھِ اَسہِ نِمٕتۍ گَنٛڈٕ، یِمَن اَسہِ نیُک نیُک کٔرِتھ چھُ تھوٚمُت، بیٚیہِ چھِ اَسہِ نِمٕژ ییٚتٮ۪ن تازٕ دانہِ وَل، رُہُن، نیٖلۍ مرژٕوانٛگن، یِمَن تہِ چھُ اَسہِ نیُک نیُک کٔرِتھ تھوٚمُت۔ بیٚیہِ چھِ اَسہِ نِمٕتۍ ییٚتٮ۪ن ٹماٹر، یِمَن تہِ چھُ اَسہِ نیُک نیُک کٔرِتھ تھوٚمُت۔ تہٕ بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن نیُمُت زامُت دۄد۔ ریسِپی بناونہٕ خٲطرٕ ترٛوو اَسہِ ییٚتٮ۪ن کڑایہِ منٛز 2 کپ تیٖل۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن چھِ أسۍ ٹھوٗلن تھٲمٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز کٔرِتھ۔ تیٖل گرم گٔژھِتھ ترٛاوون أسۍ اَتھ منٛز سبٕز ٲلہٕ، بٕڈٕ ٲلہٕ تہٕ دالچیٖن۔ یِم کرہوکھ أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ اَمہِ پتہٕ ترٛاوون أسۍ اَتھ منٛز گنٛڈٕ، یَتھ أسۍ نیُک نیُک کٔرِتھ چھُ تھوٚمُت۔ گنٛڈٕ تہِ کرہون اَصٕل پٲٹھۍ فرٛاے۔ گنٛڈٕ گوٚو ییٚتٮ۪ن فرٛاے، اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رُہُن۔ گنٛڈٕ تہٕ رُہُن فرٛاے گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹماٹر۔ بیٚیہِ ترٛاوو أسۍ نیٖلۍ مرژٕوانٛگن، دانہِ وَل۔ یہِ رلاوو وۄنۍ أسۍ ٹماٹرن اصٕل پٲٹھۍ۔ وۄنۍ کرہوکھ أسۍ ٹماٹر تیٖتِس کالس فرٛاے، ییٖتِس کالس نہٕ یِم سافٹ گژھن۔ ییٚتٮ۪ن ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوون مرژٕوانٛگن چمچہٕ اکھ، نُن چمچہٕ اکھ۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر ہیٚتِن سافٹ گژھٕنۍ۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز آب کپ اکھ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن بٲدیان پاوڈر چمچہٕ اکھ، یہِ تہِ رلاوو وۄنۍ أسۍ ٹماٹرن سۭتۍ اَصٕل پٲٹھۍ۔ ٹماٹر گٔے سافٹ، اَمہِ پتہٕ کرو وۄنۍ أسۍ اَتھ منٛز زامُت دۄد ایڈ۔ وۄنۍ کرو أسۍ لگاتار اَتھ کھلن کھلن، ییٖتِس کالس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آے گرٛٮ۪کھ۔ وۄنۍ کَرو أسۍ اَتھ منٛز ٹھوٗل ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن چھِ ریسِپی بالکل تیار۔ اَمہِ پَتہٕ والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ وۄنۍ کَڑو أسۍ یہِ أکِس باولہِ منٛز نٮ۪بَر۔ فرٛٮ۪نٛڈٕس، یہِ ٲس أزِچ سٲنۍ ریسِپی۔ وۄنۍ کَرو أسۍ یہِ ریسِپی گرما گرم بَتَس سۭتۍ سٔرٕو۔ اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔